أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم: إن الدين عند الله الإسلام. وقال النبي صلى الله عليه وسلم: بدأ الإسلام غريبا وسيعود كما بدأ، فطوبى للغرباء. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. زندگی گٔے ضایع تٔمۍ سٕے، ییٚمۍ نہٕ اوٚن ایٖمان تس۔ تار توٚر دۄن عالمن سُے، یُس ونٛدان زُو جان تس۔ زندگی گٔے ضایع تٔمۍ سٕے، ییٚمۍ نہٕ اوٚن ایٖمان تس۔ کوٚر مُکمل دیٖنِ حق پروردگارن تِہنٛدِ سۭتۍ۔ کوٚر مُکمل دیٖنِ حق پروردگارن تِہنٛدِ سۭتۍ۔ بنٛد سپُن بابِ نبوت، کیٛاہ چھِ اعلیٰ شان تس۔ بنٛد سپُن بابِ نبوت، کیٛاہ چھِ اعلیٰ شان تس۔ تار توٚر دۄن عالمن سُے، یُس ونٛدان زُو جان تس۔ معجزن اندر تہِ یکتا شان دِژ تس مولہن۔ معجزن اندر تہِ یکتا شان دِژ تس مولہن۔ تا قیامت پوشوُن اکھ معجزہ قرآن تس۔ تا قیامت پوشوُن اکھ معجزہ قرآن تس۔ تار توٚر دۄن عالمن سُے، یُس ونٛدان زُو جان تس۔ زندگی گٔے ضایع تٔمۍ سٕے، ییٚمۍ نہٕ اوٚن ایٖمان تس۔ سٲری تعریٖف اللہ تعالیٰ ہس حق تہٕ سزاوار، ییٚمۍ اللہ تعالیٰ ہن اسہِ یہِ بہتریٖن موقعہٕ کوٚر فراہم، أسۍ کٔرِن یتھ بابرکت مجلسہِ اندر جمع۔ اللہ تعالیٰ کٔرِن یہِ جمع گژھُن پننِس دربارس اندر قبوٗل۔ درود تہٕ سلام ٲسِن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہن، یِم اللہ تعالیٰ ہن مبعوث فرمٲے سانہِ خٲطرٕ رہبر کامل تہٕ رہبر اعظم۔ اللهم صل وسلم على نبينا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ حمد و ثنا تہٕ درود و سلام بعد، تمہیدس منٛز کانٛہہ وقت ضایع کرنہٕ ورٲے براہ راست کرو پننہِ موضوعُک آغاز تمہِ حدیث سۭتۍ، یُس حدیث مےٚ خطبہٕ کِس آغازس اندر پوٚر، بیان کرن محمد رسول اللہ صلی اللہ علیہ وسلم: بدأ الإسلام غريبا وسيعود كما بدأ فطوبى للغرباء۔ حدیثُک معنی چھُ، اسلام آو اجنبی حالتس اندر دنیاہس منٛز، کٕہٕنۍ اوس نہٕ زانان یہِ اسلام اصل چھُ کیٛاہ، سٲری ٲسۍ امہِ اسلام نِش بے خبر۔ پتہٕ ییٚلہِ نبی علیہ الصلوۃ والسلام امیُک پرچار کوٚر، ییٚلہِ لوٗکن امِچ دعوت دِژٕکھ، لوٗکن اسلام فکرِ تورُکھ، امہِ پتہٕ ووت اکھ دور، اللہ تعالیٰ ہن دیُت اتھ اسلامس عروج، اور اسلامن وُچھ عروجُک اکھ طویل پیریڈ۔ 22 لچھ مربع کلومیٹرن پٮ۪ٹھ تہِ کٔر مسلمانو حکومت۔ اللہ تعالیٰ ہن دیُت عروج تہِ اتھ اسلامس پتہٕ۔ حدیث مبارکس اندر فرمووُکھ، اسلام آو ابتداہس منٛز اجنبی حالتس اندر، امہِ پتہٕ دیُتُس رۄبن عروج۔ بیٚیہِ واتہِ اکھ دور ییٚلہِ یہِ اسلام اجنبی گژھِ، لوٗکھ آسن نہٕ اتھ اسلامس زاننٕے پتہٕ، بلکہِ بیٚیِس حدیثس اندر فرمووُکھ، تیُتھ واتہِ دور لُکن آسہِ نہٕ معلوٗمٕے نماز کیٛاہ چھِ، لوٗکھ آسن نہٕ زاننٕے روزٕ ماہ رمضان چہِ کیٛاہ چھِ، لوٗکن آسہِ نہٕ معلوٗمٕے زکوٰۃ دیُن کیٛاہ گوٚو، لوٗکن آسہِ نہٕ خبرٕے حج بیت اللہ کیٛاہ چھُ۔ حتیٰ کہ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یِم بزرگ آسن قومس منٛز موجود، تِم آسن پننٮ۪ن گوٚبرن ونان، تِم آسن پننٮ۪ن اولادن ونان، گوٚبرو، أسۍ ٲسۍ أکِس دیٖنس سۭتۍ وابستہٕ، تمہِ دیٖنُک کلمہٕ اوس لا الہ الا اللہ۔ یعنی فکرِ چھُ تران، تِہنٛدٮ۪ن اولادن آسہِ نہٕ کلمہٕ تہِ یاد کِہیٖنۍ، تِمن آسن پتہٕ پنٕنۍ بزرگ کلمہٕ یاد پاوان۔ تِم آسنکھ ونان، گوٚبرو، أسۍ ٲسۍ أکِس دیٖنس سۭتۍ وابستہٕ، أسۍ ٲسۍ أکِس اسلامس سۭتۍ وابستہٕ، تمیُک کلمہٕ اوس لا الہ الا اللہ۔ ییٖژاہ یی غربت اسلامس، یوٗتاہ گژھِ اجنبی اسلام۔ لوٗکھ آسن نہٕ حتیٰ کہ نمازن متعلق زاننٕے، روزن متعلق زاننٕے، زکاتس تہٕ حجس متعلق زاننٕے، کلمہٕ تہِ آسہِ نہٕ لوٗکن یادٕے۔ بدأ الإسلام غريبا۔ اسلام آو اجنبی حالتس منٛز دُنیاہس اندر۔ امہِ پتہٕ دیُت رۄبن اسلامس عروج۔ مگر اکھ دور واتہِ، اسلام گژھِ بیٚیہِ اجنبی، بیٚیہِ آسن نہٕ لوٗکھ اسلامس زاننٕے۔ یُس دور تُہۍ آز چھِو وٕچھان، یہِ چھُ اسلام کہِ اجنبیتُک دور۔ آز وٕچھِو تُہۍ، مُسلمان چھِ بے خبر پرٛٮ۪تھ لحاظ اسلام نِش۔ چاہے زندگی ہُنٛد یہِ انفرٲدی معاملہٕ آسہِ، یہِ اجتمٲعی معاملہٕ آسہِ، یہِ سیاست آسہِ، اقتصٲدیت آسہِ، معیشت آسہِ، تعلیٖم آسہِ، عٲلی زندگی ہُنٛد معاملہٕ آسہِ، نکاح و طلاقٕکۍ معاملہٕ آسہِ، خوشی و مسرتٕکۍ معاملہٕ آسہِ، تعزیتٕکۍ معاملہٕ آسہِ، أسۍ چھِ اسلام نِش بے خبر۔ أسۍ چھِ اسلام نِش باضٲبطہٕ طور جٲہِل، ان پڑھ۔ اَسہِ چھُنہٕ معلوٗمٕے اسلام کیٛاہ چھُ اَسہِ اَمہِ حوالہٕ رہبری کران۔ أسۍ چھِ وٕنکیٚس مجلسِ نکاح صدر۔ اسلام چھُ اول تا آخر ییٚمہِ مجلسہِ ہٕنٛدِ حوالہٕ اَسہِ باضٲبطہٕ طور رہبری تہٕ رہنمٲیی کران۔ مگر اَسہِ چھُنہٕ معلوٗمٕے اسلام کیٛاہ چھُ اَسہِ وَنان ییٚمہِ حوالہٕ۔ ییٚمہِ مجلسہِ ہٕنٛدِ حوالہٕ کیٛاہ ووٚن اَسہِ محمد رسول اللہ صلی اللہ علیہ وسلم؟ تِمو فرمو، یُس نکاح چھُ، یہِ چھُ عبادت۔ اور امیُک اشارٕ دیُتُکھ تتھ حدیثس منٛز، یتھ اندر جماعت اکھ آیہِ صحابن ہٕنٛز در خدمت رسول اللہ صلی اللہ علیہ وسلم، اور تِمو کٔرۍ مختلف سوالات۔ پتہٕ ووٚنُکھ، ذهب أهل الدثور بالأجور، يصلون كما نصلي ويصومون كما نصوم۔ تِمو کوٚر عرض، یِم امیر صحابہ چھِ، یِم گٔے سٲرٕے نیکی سمیٹن یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم امیر صحابہ چھِ، یِم گٔے سٲرٕے نیکی جمع کران، أسۍ روٗدۍ پتھ۔ يصلون كما نصلي، أسۍ چھِ نماز پران، یِم امیر صحابہ تہِ چھِ نماز پران یا رسول اللہ صلی اللہ علیہ وسلم۔ ويصومون كما نصوم، أسۍ چھِ روزٕ تھاوان، یِم تہِ چھِ روزٕ تھاوان۔ ويتصدقون بفضول أموالكم، چونکہ یِمن چھُ رۄبن سبقت دِژمٕژ مالہٕ ذٔریعہٕ، یِم چھُ رۄبن نوٲزمٕتۍ مال و دولت سۭتۍ، یِم چھِ پننہِ مالہٕ سۭتۍ صدقات و خیرات کران یا رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ چھُنہٕ مالٕے، أسۍ تہِ کرہو صدقہٕ تہٕ خیرات۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، تۄہہِ دِمہو أسۍ نسخہٕ، تیُتھ نسخہٕ دِمہو، تُہۍ تہِ گٔژھِو تِہنٛدِ عملہِ واتٕنۍ، تُہۍ تہِ گٔژھِو تتھ نیکی واتٕنۍ۔ امہِ پتہٕ دیُتہکھ نسخہٕ، اور سُہ نسخہٕ کیٛاہ اوس؟ فرموہکھ، تُہۍ ٲسۍزیو پران سبحان اللہ، یُس نہٕ أسۍ پرنٕے آز، اسہِ چھنہٕ فرصتٕے پرنس۔ فرمووُکھ، تُہۍ ٲسۍزیو پران سبحان اللہ، بیٚیہِ ٲسۍزیو پران الحمدللہ، بیٚیہِ ٲسۍزیو پران اللہ اکبر، بیٚیہِ ٲسۍزیو پران لا الہ الا اللہ۔ یِم اذکار ٲسۍزیو پران، تِکیازِ سبحان اللہ پرُن چھُ صدقہٕ، الحمدللہ پرُن تہِ چھُ صدقہٕ، اللہ اکبر پرُن تہِ چھُ صدقہٕ، اور لا الہ الا اللہ پرُن یہِ تہِ کیٛاہ چھُ؟ یہِ چھُ صدقہٕ۔ امہِ پتہٕ فرموہکھ، وَأَمْرٌ بِالْمَعْرُوفِ صَدَقَةٌ وَنَهْيٌ عَنْ مُنْكَرٍ صَدَقَةٌ وَفِي بُضْعِ أَحَدِكُمْ صَدَقَةٌ۔ تُہۍ ٲسۍزیو نیکی ہُنٛد پرچار کران، یہِ تہِ چھُ صدقہٕ۔ تُہۍ ٲسۍزیوکھ لُکھ بُرٲیِو نِش رُکاوان، یہِ تہِ چھُ صدقہٕ۔ تُہۍ ٲسۍزیو پننِس گرٕ بٲژ سٕنٛز ضروٗرت پوٗرٕ کران، یہِ تہِ چھُ صدقہٕ۔ یہِ فرمو محمد رسول اللہ۔ امہِ حدیث تل میلیو اشار، نبی علیہ السلامو یۄس گۄڈنِچ رہبری کٔر نکاح حوالہٕ، سۄ کیٛاہ چھِ؟ سۄ رہبری چھِ، نکاح چھُ عبادت۔ اسہِ چھا زانٛہہ سمجھمُت نکاح چھُ عبادت؟ اسہِ سمجھ دۄہے یہِ چھِ فارملٹی۔ کیازِ أسۍ ییٚلہِ کورِ تہٕ لڑکس چھِ نکاح کران، أسۍ ییٚلہِ یِم اتھ مقدس رشتس منٛز چھِ باندان، ییٚلہِ أسۍ اتھ مقدس رشتس منٛز چھِکھ جوڑان، ییٚتہِ چھُ گوٚبرٕ مٲلِس گۄڈے یہِ تصور آسان، یہِ کوٗر أنۍ مےٚ شاید نوکرٲنۍ گرٕ، یہِ أنۍ مےٚ خادمہ گرٕ، یہِ أنۍ مےٚ کٲم کرن واجِنۍ گرٕ۔ حالانکہ کورِ سانہِ منٛز گژھن یِم صفت آسٕنۍ، سۄ گژھِ ہا کٲم کرٕنۍ گرِ کِنہٕ کِہیٖنۍ نہٕ؟ کرٕنۍ گٔژھ حظ، دٔپِو سۄ گژھِ کٲم کرٕنۍ۔ سۄ گژھِ امہِ صفت سۭتۍ متصف آسٕنۍ۔ سۄ گژھِ چاے کرٕنۍ، سۄ گژھِ بتہٕ رنٕنۍ، سۄ گژھِ لِوُن ڈُوُن۔ یِمو صفاتو سۭتۍ گژھِ سٲنۍ ہمشیر متصف آسٕنۍ۔ مگر أسۍ چھِ نکاح یُتُے سمجھان۔ أسۍ چھِ سمجھان شاید چھُ اَسہِ لڑکس خاندر کرُن، امہِ پتہٕ ییٚمہِ ساتہٕ یہِ گرٕ واجِنۍ گرٕ انہِ، أمِس چھِ سٲرٕے ذمہٕ دٲری وۄنۍ رننٕچ، ڈُونٕچ، لِونٕچ، بستر ترٛاونٕچ، أنٛدرِم کٲم، نیٚبرِم کٲم۔ اَسہِ چھُ نکاح یی سمجھمُت، اَسہِ سمجھُے نہٕ زانٛہہ نکاح چھِ عبادت۔ رسول اللہ صلی اللہ علیہ وسلم فرمو بیٚیِس أکِس حدیثس منٛز، فرموکھ، نکاح چھو پتہ کۭژاہ عظیٖم عبادت چھِ، امہِ ذٔریعہٕ چھُ أکِس انسان سُنٛد نصف ایمان کیٛاہ گژھان؟ مکمل۔ گوٚو، آز گوٚو میٲنِس بٲیِس تہٕ میانہِ أمِس ہمشیرس نصف ایمان مکمل۔ یہِ چھِ عظیٖم عبادت۔ اسلامن کٔر امہِ حوالہٕ گۄڈنِچ یِہوٚے رہبری۔ یہِ چھو عبادت۔ ییٚلہِ یہِ عبادت چھِ، تیٚلہِ کِتھ پٲٹھۍ چھُ یہِ انجام دِنۍ؟ یہِ چھُ تِتھے پٲٹھۍ انجام دِنۍ، یِتھ پٲٹھۍ اَسہِ ووٚن محمد رسول اللہ۔ تِمو فرمو، ییٚلہِ نکاح آسہِ کرُن، اتھ منٛز ٲسۍزیو دیندٲری تھاوان ملحوظ نظر۔ اتھ منٛز ٲسۍزیو دیندٲری ہُنٛد پہلو تھاوان ملحوظ نظر۔ دیندٲری ٲسۍزیو اتھ اندر ترجیح دِوان۔ کتٮ۪ن چھِ سانٮ۪ن نکاحن منٛز دیندٲری ترجیح یِوان دِنہٕ؟ کوٗر آسہِ، لڑکہٕ آسہِ، کتٮ۪ن چھِ أسۍ دیندٲری ترجیح دِوان؟ اگر کورِ ونو، دیندار لڑکہٕ چھُے چٲنِس رشتس منٛز آمُت، سۄ ژلہِ، سۄ مانہِ نہٕ نکاح کرُن۔ لڑکس ونو، دیندار کوٗر چھے رشتس منٛز، أمِس سۭتۍ کر نکاح۔ لڑکہٕ چھُ دپان، مےٚ چھا وۄنۍ أمِس سادٕ کورِ سۭتۍ نکاح کرُن، بہٕ کرٕ نہٕ أمِس سۭتۍ نکاح۔ سُہ چھُ ژلان أمِس نِش۔ یہِ چھِ گۄڈٕنِچ رہبری أسۍ اسلام کران امہِ حوالہٕ۔ یہِ چھو عبادت۔ عبادت گژھو أسۍ تِتھے پٲٹھۍ انجام دِنۍ، یِتھ پٲٹھۍ اَسہِ ووٚن محمد رسول اللہ صلی اللہ علیہ وسلم، صاحب شریعتن یِتھ پٲٹھۍ ووٚن۔ تِمو فرمو، نکاحس منٛز ییٚلہِ ترجیح آسِوٕ دِنۍ، تیٚلہِ دِزیو دیندٲری۔ چھے یی نہٕ سانٮ۪ن نکاحن منٛز کُنہِ دیندٲری۔ نکاح چھُ پرنہٕ یِوان، خطبہٕ چھُ دِنہٕ یِوان، مولوی صٲب چھُ اننہٕ یِوان۔ اتھ حدس تام چھِ دیندٲری۔ قرآنِ مقدس چھُ امہِ پتہٕ باونہٕ یِوان، حدیث چھِ پرنہٕ یِوان، اتھ حدس تام چھِ دیندٲری۔ مگر ییٚلہِ پتہٕ باقٕے معاملات یِم نکاحٕکۍ چھِ آسان، تِمن منٛز چھا دیندٲری کُنہِ جایہِ اَسہِ نظرِ پتہٕ گژھان؟ تِمن منٛز چھنہٕ دیندٲری اَسہِ کُنے جایہِ نظرِ گژھان۔ دیندٲری دِزیو نکاحس منٛز ترجیح۔ سانٮ۪ن نکاحن منٛز چھنہٕ دیندٲری آسان۔ سٲنۍ نکاح چھِ کھیٚمٕتۍ رسمو تہٕ رواجو۔ سٲنۍ نکاح چھِ رسمو رواجو کھیٚمٕتۍ۔ سٲنۍ نکاح چھِ بدعاتو تہٕ خرافاتو کھیٚمٕتۍ۔ سانٮ۪ن نکاحن منٛز گژھِ گٮ۪وُن آسُن، بٲتھ آسٕنۍ، اختلاط مرد و زن آسُن، اسراف آسُن، فضوٗل خرچی آسٕنۍ۔ اَسہِ چھُ باسان تیٚلہِ چھُ یہِ نکاح۔ اگر اسراف اوس نہٕ، فضوٗل خرچی ٲس نہٕ، گٮ۪وُن اوس نہٕ، مٲنٛزِ راتھ ٲس نہٕ، اختلاط مرد و زن اوس نہٕ، اَسہِ چھُ باسان یہِ چھُنہٕ شاید نکاح، یہِ چھُنہٕ شاید نکاح کینٛہہ۔ بدقسمتی چھِ ساروی کھۄتہٕ بٔڑ اَسہِ یِہوٚے۔ اسہِ چھُنہٕ سمجھمُتُے زانٛہہ نکاح چھِ عبادت۔ اسہِ چھُ سمجھمُت یہِ چھِ اکھ فارملٹی یۄس اسہِ پوٗرٕ چھِ کرٕنۍ۔ اور یِتھ پٲٹھۍ اسہِ پنُن من یژھِ کرُن تہٕ تِتھ پٲٹھۍ کرُن۔ واللہ چھِ منٛدچھان انسان ہمسایہِ گری منٛز، ییٚلہِ نکاح چھُ کُنہِ جایہِ آسان، راتس چھُ آسان اَتہِ گٮ۪وُن، نژُن، بانگڑٕ، کورِ، لڑکہٕ، یِم چھِ آسان أکسٕے ٹینٹس منٛز، کورِ اکہِ طرفہٕ نژان، لڑکہٕ بیٚکہِ طرفہٕ نژان۔ اتھ چھِ ونان، ہے، یہِ گوٚو کامیاب تریٖن نکاح۔ یہِ چھُنہٕ نکاح واللہ کینٛہہ۔ نہ چھُ امہِ قٕسمُک نکاح اسہِ اسلامن کُنہِ جایہِ بوومُت کہِ یِتھ پٲٹھۍ کٔرِو نکاح۔ رسول کریم صلی اللہ علیہ وسلم کوٚر پننٮ۪ن کورٮ۪ن نکاح، سادگی سان آو تِمن نکاح کرنہٕ۔ فاطمہ، یۄس ییٖژاہ ٹٲٹھ ٲس رسول اللہ صلی اللہ علیہ وسلمن، تِمن کوٚرُکھ نکاح، بڑٕ سادگی سان کوٚرہکھ نکاح۔ صحابہو کوٚر پانس نکاح، تِمو کوٚر بڑٕ سادگی سان پنٕنۍ نکاح۔ عبدالرحمن ابن عوف رضی اللہ عنہ چھُ نکاح کران، یوٗت امیر صحابی، اور دعوت ولیمس منٛز چھُنہٕ بُلاونٕے رسول اللہ صلی اللہ علیہ وسلم۔ تیوٗتاہ سادٕ اوس نکاح تِہُنٛد آسان۔ سٲنۍ نکاح کھے اسرافن۔ اتھ چھُ خالد ونان، اسراف، فضول خرچی سانٮ۪ن گرن اندر بس۔ کوٗتاہ اسراف چھِ أسۍ کران؟ کۭژاہ فضول خرچی چھِ أسۍ کران؟ لچھِ بٔدِس رۄپیس گژھِ مِٹھٲے آسٕنۍ۔ توٚتام چھِنہٕ سٲنۍ نکاح کامیاب تصور یِوان کرنہٕ، یوٚتام نہٕ سۭتۍ گرٛاکس مِٹھٲے آسہِ رۄپین 4000، 5000 سۭتۍ۔ ژۄچہِ گژھن زٲنو وٲرۍ آسنہِ، کھیوٚن چیوٚن گژھِ لاتعداد آسُن۔ اکھ نفر گژھِ پانس تہِ ماز سیرا کھیوٚن، کِلوٗ جوڑا گژھِ اتھس کٮ۪تھ نیُن۔ اسہِ چھُ باسان تیٚلہِ چھُ یہِ نکاح، نتہٕ چھُنہٕ یہِ نکاح کِہیٖنۍ۔ اسراف، فضول خرچی سانٮ۪ن گرن اندر بس۔ اسہِ بوے بس چھُ شیطان، ادٕ توتہِ أسۍ مسلمان۔ مےٚ ییٚلہِ پٔتمہِ رٮ۪تہٕ یُس سُہ واقعہ اسہِ سۭتۍ پیش آو أکِس جایہِ نکاح مجلسہِ منٛز، پتہٕ ییٚلہِ مےٚ بیانس منٛز تمیُک تذکرٕ کوٚر، واریاہو لوٗکو اوس ووٚنمُت، ہے، یِمن چھِنہٕ پنٕنۍ نفسٕے پلان، توے چھِ ونان اسہِ دِتُکھ نہٕ کِہیٖنۍ۔ اسہِ چھا ضروٗرت؟ أسۍ چھِ پننہِ فضلہٕ سۭتۍ اللہ تعالیٰ ہن مالا مال کٔرمٕتۍ۔ اسہِ چھا کھٮ۪ن چٮ۪نٕچ ضروٗرت؟ اسہِ چھا کبابن تہٕ یہِ حظ، اسہِ چھا کبابن ہٕنٛز ضروٗرت، رِستن ہٕنٛز ضروٗرت؟ أسۍ ہے اللہ تعالیٰ ہن پننہِ فضلہٕ سۭتۍ مالا مال کٔرمٕتۍ۔ أسۍ ہے رۄبن امیر کبیر بنٲومٕتۍ پننہِ فضلہٕ سۭتۍ، پننہِ گرِ کھٮ۪مو چٮ۪مو الحمدللہ۔ اصل یُس مےٚ سُہ واقعہ تمہِ ساتہٕ ذکر کوٚر اور سوشل میڈیاہس پٮ۪ٹھ آو، سُہ واقعہ ذکر کرنُک مدعا و مقصد اوس یُتُے کہِ لُکھ گژھن اویئر، أسۍ کتہِ چھِ وٕنکیٚس؟ سانٮ۪ن نکاحن منٛز کُس طوفان چھُ مچومُت؟ اکھ صاحب چھُ 16 لچھ یا 14 لچھ دِوان نقد کیش مہرس اندر، گفٹ چھُ دِوان 33، 34 لچھ مہرس منٛز۔ اور یہِ چھُنہٕ سونٛچنُے کہِ غریٖب کوٗر چھِ أتھۍ محلس منٛز بسان، أمِس غریٖب کورِ کیٛاہ بنہِ؟ یہِ چھُنہٕ سونٛچنُے یتیٖم کوٗر چھِ أتھۍ محلس منٛز بسان، أمِس کیٛاہ بنہِ؟ 100، 100، 200 نفر چھِ آسان أکِس صاحبس سۭتۍ۔ مہراز چھُ 100 نفرس سۭتۍ تُلان، 200 نفرن سۭتۍ تُلان دعوت خٲطرٕ، زن چھُ کورِ مٲلِس آسان لوٗٹس گژھُن۔ اور یِم دیوٗس تہٕ یِم بے غیرت تہِ چھِ گژھان، مےٚ چھُنہٕ گۄڈٕ فِکرِ تران یِمن کیٛازِ چھُنہٕ یہِ سمجھ یِوان، یِہنٛدِس انٹلیکٹس منٛز کیٛازِ چھَنہٕ یہِ کتھ واتان، أسۍ کیٛاہ کران یہِ؟ أسۍ ما چھِ باقین ہٕنٛدِ خٲطرٕ یہِ وبال کھڑا کران؟ اصل اوس مےٚ تمہِ ساتہٕ مقصد تی ڈیلیور کرُن لوٗکن تام، لوٗکن تام سۄے کتھ واتناوٕنۍ۔ لوٗکو، اگر نہٕ تُہۍ بیدار گٔیوٕ، تۄہہِ وٕچھوٕ وٕنیُک تام خۄدکٔشی ہُنٛد شرح بڑیو یُہُس واریاہ زیادٕ، واریاہو کوریو کٔر خۄدکٔشی۔ اور تمیُک اکھ بوٚڑ وجہ اوس یہِ تہِ، کورِ چھُ عمرِ ہُنٛد اکھ طویل حصہٕ گُزاران، امہِ پتہٕ چھُنہٕ وقتس پٮ۪ٹھ خانٛدر کورٮ۪ن گژھان۔ گُنجٲیشی چھَنہٕ مٲلِس، سُہ ہیٚکہِ ترٛٮ۪ن ژۄن کورٮ۪ن نکھٕ وٲلِتھ۔ گُنجٲیشی چھَنہٕ بٲیِس، سُہ ہیٚکہِ ترٛٮ۪ن ژۄن کورٮ۪ن نکھٕ وٲلِتھ۔ یوٗت چھُ وٕنکیٚس طوفان مچومُت سٲرسٕے عالمس اندر۔ کوٗر نکھٕ والٕنۍ چھُ وٕنکیٚس پہاڑ ژٹنس برابر، سٕژنہِ سۭتۍ پہاڑس زدٕ کرنس برابر، یا سٕژنہِ ہٕنٛدِس نوکس منٛز اوٗنٹ دٲخل کرنس برابر چھُ کوٗر نکھٕ والٕنۍ وٕنکیٚس۔ 20، 20، 25، 35، 33 لچھ رۄپیہِ چھِ اتھ لگان۔ کیازِ؟ أسۍ مٲرۍ اسرافو، أسۍ چھِ اربہٕ بوٚد تہٕ لچھٕ بوٚد رۄپیہِ اتھ پٮ۪ٹھ اسراف ژھٕنان کٔرِتھ۔ رسول کریم صلی اللہ علیہ وسلم فرموو، سُہ نکاح چھُ برکت وول یتھ منٛز زٕ چیٖز آسن، اکھ آسہِ سادگی، بیٚیہِ آسہِ کم خرچہٕ۔ یُس نکاح کمس خرچس پٮ۪ٹھ آسہِ، سادگی سان آسہِ، سُہ چھُ برکت وول نکاح۔ یتھ نکاحس منٛز نہ سادگی آسہِ، نہ کم خرچہٕ آسہِ، زانُن گژھِ اتھ نکاحس منٛز چھُ گۄڈے برکت تھوٚد یِوان تُلنہٕ۔ أسۍ چھِ اسراف کران، اسہِ پزِ اسراف نِش بچُن۔ اسراف، فضوٗل خرچی سانٮ۪ن گرن اندر بس۔ اسہِ بوے بس چھُ شیطان، ادٕ توتہِ أسۍ مسلمان۔ پسہِ پُش حدیث و قرآن، ادٕ توتہِ أسۍ مسلمان۔ شرعس کٔرِتھ چھِ زولان، ادٕ توتہِ أسۍ مسلمان۔ حالت اسہِ مسلمانن ہٕنٛز۔ خالد عقیٖد و اعمال دۄشوے گٔمٕتۍ چھِ پامال۔ أسۍ چھِ عقیٖدن بگڑیمٕتۍ، اخلاقن بگڑیمٕتۍ، عملو بگڑیمٕتۍ، أسۍ چھِ ژۄپٲرۍ بگڑیمٕتۍ أسۍ مسلمان۔ سانہِ زندگی منٛزٕے چھُ بگاڑ، سانٮ۪ن نکاحن منٛز تہِ چھُ یِہوٚے بگاڑ، تمام سانٮ۪ن معاملاتن منٛز چھُ بگاڑ۔ خالد عقیٖد و اعمال دۄشوے گٔمٕتۍ چھِ پامال۔ دیٖنُک چمن چھُ ویران، ادٕ توتہِ أسۍ مسلمان۔ دیٖنُک چمن چھُ ویران، ادٕ توتہِ أسۍ مسلمان۔ شرعس کٔرِتھ چھِ زولان، ادٕ توتہِ أسۍ مسلمان۔ پسہِ پُش حدیث و قرآن، ادٕ توتہِ أسۍ مسلمان۔ نکاح چھُ عبادت، نکاح چھُ عبادت۔ نبی علیہ السلام فرمو، یہِ چھِ عبادت یہِ نکاح۔ اور ییٚلہِ نکاح کٔرِو، اتھ منٛز کٔرِہُن دیندار منتخب، کورِ ہٕنٛدِ خٲطرٕ یا لڑکہٕ سٕنٛدِ خٲطرٕ۔ لڑکہٕ سٕنٛدِ خٲطرٕ آسہِ کوٗر ژھانڈٕنۍ، دیندار ژھٲنٛڈِو۔ دیندار لڑکی سٕنٛدِ خٲطرٕ آسہِ لڑکہٕ ژھانڈُن، دیندار لڑکہٕ ژھٲنٛڈِو۔ أسۍ چھِ مُلٲزِم ژھانڈان، مالدار ژھانڈان، بزنس مین ژھانڈان۔ کیازِ؟ دیٖن چھُنہٕ پریارٹی پٮ۪ٹھ، دیٖن چھُیی نہٕ ترجیحاتن منٛز اَسہِ۔ کُنے معاملس منٛز چھُنہٕ اَسہِ دیٖن ترجیحاتن اندر۔ اَسہِ چھُ پریارٹین پٮ۪ٹھ کیٛاہ؟ اَسہِ چھُ مٲدیت پریارٹین پٮ۪ٹھ، اَسہِ چھُ مُلازمت پریارٹین پٮ۪ٹھ۔ أسۍ چھِ ونان زبٲنۍ واریاہ، بہٕ حض وَنَے سورُے قبیٖلہٕ کرٛونُے۔ أسۍ چھِ ونان رسول کریم صلی اللہ علیہ وسلمس پٮ۪ٹھ سون فدا مال، سون فدا جان، اولاد، عیال، مگر یہِ چھُ زبٲنۍ تامٕے محدوٗد۔ پریکٹیکل لایفہِ منٛز چھِ أسۍ کتٮ۪ن؟ پریکٹیکل لایفہِ منٛز چھِ أسۍ، عملی زندگی منٛز چھِ أسۍ کوسو امہِ چیٖز نِش دوٗر۔ دعویٰ چھِ أسۍ کران، مگر اتھ دعویٰہس پٮ۪ٹھ کۭژاہ عمل چھِ، یہِ چھُ برونٛہہ کنہِ اَسہِ۔ أسۍ ونو واریاہ کینٛژھا زبٲنۍ، مگر زبٲنۍ وننُے یوت چھُنہٕ کٲفی کینٛہہ۔ دعویٰ چھُ تیٚلہِ قابلِ قبوٗل، ییٚلہِ دعویٰ سۭتۍ دلیٖل آسہِ۔ اور دلیٖل ہٕنٛدِس معاملس منٛز چھِ أسۍ واریاہ زیادٕ کمزور۔ کیازِ اَسہِ چھِی نہٕ دیٖندٲری پریارٹین پٮ۪ٹھ۔ تیٚلہِ آسہٕ ہاو أسۍ کورِ ہٕنٛدِ خٲطرٕ آسہٕ ہاو أسۍ تیٚلہِ گۄڈَے دیٖندارس ترجیح دِوان۔ ؤنۍ تو کٲنٛسہِ بُزرگس، ییٚمِس 30 ؤری آسن گٔمٕتۍ محلہٕ مسجد منٛز نٮ۪ماز پران، دَپوس، ژےٚ چھے کوٗر بالغ گٔمٕژ، محلہٕ مسجد چھُ اِمام، یہِ چھُ رۄپیَس 3-4 ساس اَتہِ تنخواہ نِوان، أمِس دِمہون چٲنۍ کوٗر نِکاحس منٛز۔ مانیٛا کرُن أمِس سۭتۍ نِکاحس پننہِ کورِ؟ کِہیٖنۍ مانٮ۪س نہٕ کرُن۔ گۄڈَے وَنہِ سُہ، دَپہِ، أمِس سۭتۍ گژھِ نہٕ میانہِ کورِ، سُہ ہیٚکہِ نہٕ گُزارَے کٔرِتھ أمِس۔ یہِ چھُ رۄپیَس 3000 نِوان، یہِ چھُ رۄپیَس 4000 نِوان زیادٕ سے زیادٕ تنخواہ۔ یہِ تہِ چھِ بیٛاکھ اکھ بدقسمتی، یُس زن مولوین ہُنٛد طبقہٕ اوس، اِمامن ہُنٛد طبقہٕ اوس، خطباہن تہٕ علماہن ہُنٛد طبقہٕ اوس۔ یِم چھِ اَسہِ واریاہ زیادٕ کمزور ٹھہرٲومٕتۍ معاشرس منٛز۔ اِمامس چھُ ویلیو یُتُے، یہِ چھُ پنج وقت نٮ۪ماز پرناوان، پانٛژھ یہِ حض نٮ۪ماز پرناوان، جمعہ پرناوان، أمِس چھُ ویلیو اَسہِ نزدیٖک یہِ، أمِس چھِ أسۍ رٮ۪تس رۄپیَس 2000 یا 3000 دِوان۔ اتھ برعکس چھُ گٮ۪ون وول یِوان راتس، نژن واجِنۍ تہٕ نژن وول یِوان راتس۔ وۄنۍ چھِنہٕ نژن واجِنے یوت کینٛہہ، وۄنۍ چھِ نژن وٲلۍ تہِ، وۄنۍ چھِ مرد تہِ نژان، وۄنۍ چھِ مرد تہِ ہٕکٕٹ کران۔ مےٚ وٕچھ واریاہ صاحب سوشل میڈیا کہِ ذٔریعہٕ واتان اَسہِ تام، سانٮ۪ن بستین منٛز تہِ چھِ واریاہ تِم صاحب روزان، یِم یا سکوٗنت اختیار کٔرِتھ سانٮ۪ن بستین منٛز، یِم باضٲبطہٕ طور وۄنۍ یہِ کٲم چھِ کران، یِمو یہِ پروفیشن چھُ بنوومُت، تِم چھِ نژن ڈالہٕ تہِ دِوان مرد ٲسِتھ۔ تِم چھِ زنٮ۪ن ہُنٛد رخت اختیار کران مرد ٲسِتھ۔ لعنت کٔر اتھ پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ أمِس مولوی صٲبس، یہِ چھُ یوٗت کمزور طبقہٕ، أمِس چھِ أسۍ رۄپیَس 4000، 5000 دِوان رٮ۪تس۔ جنازٕ تہِ یِہوٚے، خانٛدر آسہِ تہٕ نکاح تہِ یِہوٚے، گُزرِ کانٛہہ تعزیت تہِ أمۍ سٕے، جمعہ تہِ أمۍ سٕے، دینی مجلس تہِ أمۍ سٕے، پنج وقت نماز تہِ أمۍ سٕے، نمازِ عیدین تہِ أمۍ سٕے، صلاۃ الخسوف تہِ أمۍ سٕے، صلاۃ الخسوف تہِ أمۍ سٕے، صلاۃ الاستسقاء تہِ أمۍ سٕے۔ أمِس چھِ أسۍ رۄپیَس 4000 دِوان۔ یہِ چھُ راتس یہِ خۄسرٕ چھُ یِوان گٮ۪ونہٕ خٲطرٕ۔ یہِ چھُ راتس یہِ نژن وول تہٕ نژن واجِنۍ چھِ یِوان گٮ۪ونہٕ خٲطرٕ، أمِس چھِ لچھِ ووٚد رۄپیہِ راتس۔ بار بار چھِ أسۍ یی ونان، ییٚلہِ ترجیحاتن اندر دیٖن روزِ نہٕ کینٛہہ، یِم چیٖز روزن پریارٹیَن پٮ۪ٹھ، تیٚلہِ کٔرِو پتہٕ تُہۍ پانے ڈِسایڈ، قوم کرِ پانے ڈِسایڈ، ملت کرِ پانے ڈِسایڈ، ییٚتہِ زینہ عٲلِم کِنہٕ ییٚتہِ زینہِ گٮ۪وَن وٲلۍ زیادٕ، ییٚتہِ زینہ خطبا، ییٚتہِ زینہ علما، ییٚتہِ زینہ امام زیادٕ کِنہٕ ییٚتہِ زینہِ مسخر زیادٕ۔ اوے چھُو تُہۍ مسخر ییٚلہِ وٕچھان ژۄپٲرۍ، صرف چھِ مسخر بنیمٕتۍ ییٚتہِ۔ جوان چھِ صرف مسخری کران۔ کیازِ؟ ییٚتہِ چھُ مسخری مۄل، دیندٲری چھُنہٕ مۄل۔ ییٚتہِ چھُنہٕ دیندٲری کِہیٖنۍ مۄل۔ ییٚتہِ چھُنہٕ دیندار چِکارے کھسان اَسہِ۔ ییٚتہِ چھُنہٕ عالمس چِکارے کھسان، أمِس چھِنہٕ أسۍ کانٛہہ ویلیوٗوٕے دِوان۔ اتھ باوجوٗد چھِ مسخرن ہٕنٛز جماعت آسان، یِمن چھِ أسۍ ویلیوٗ دِوان، یِم چھِ اَسہِ باسان، یِم چھِ کیٛاہ؟ یِم چھِ قومٕکۍ بِلڈر، یِم چھِ قومس تعمیٖر کران، یِم چھِ معمارِ قوم۔ یِم مسخر چھِ اَسہِ تی باسان۔ یِم علماء رات دۄہ محنت کران مساجدن اندر، مدرسن اندر، جامعن اندر، تِمن چھُنہٕ کانٛہہ ویلیوٗوٕے اَسہِ، تِمن چھُنہٕ کانٛہہ ویلیوٗوٕے أسۍ دِوان۔ دیندارس دِیِو ترجیح، دیٖن تھٲیہُن پریارٹیَن پٮ۪ٹھ۔ مگر اَسہِ چھُ دیٖن تھوٚمُت بالایہِ طاق۔ دعویٰ چھِ کران أسۍ چھِ مُسلمان، أسۍ چھِ رۄبہٕ سٕنٛدۍ بنٛدٕ تہٕ اُمتی چھِ جناب محمد رسول اللہ۔ خالدُن کلام تہٕ أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ دیندٲری چھِ کتھ حدس تام أسۍ؟ دیندٲری چھِ صرف یتھ حدس تام، سانٮ۪ن گرن اندر رو دیٖنس مقام ہے ہے۔ قرآن بے دخل گوٚو، سۄنتن چھِ پام ہے ہے۔ یس مسلمس صحابی شُبہن تھاوٕنۍ أچھن تل۔ تِمے ٲسۍ رول ماڈل سٲنۍ۔ مگر اَسہِ چھِ آز رول ماڈل بدل بنٲومٕتۍ۔ أسۍ چھِ دپان، یُس ممبیہِ اندر فلٲنۍ صاحبن، فلٲنۍ ایکٹرن یُس ڈریس چھُ پننہِ خٲطرٕ اختیار کوٚرمُت، ڈریس کوڈ، سُے گژھِ مےٚ تہِ آسُن۔ وۄنۍ چھُ لوٗکن طرزِ زندگی تیُتھُے بنیومُت، وۄنۍ چھُ مستُک سٹایل تہِ تیُتھُے، ڈریس کوڈ تہِ چھُ تیُتھُے، وۄتھُن بِہُن تہِ چھُ تیُتھُے، یُتھ تِمن گلیٖزن چھُ، یُتھ تِمن ذلیلن چھُ، یُتھ تِمن بدبختن چھُ، تی چھِ وۄنۍ أسۍ تہِ کران اختیار۔ حالانکہ اَسہِ گژھِ رول ماڈل پنٕنۍ صحابہ آسٕنۍ۔ تۄہہِ آسِوٕ عام زندگی منٛز بوٗزمُت، ہے، یوٗتاہ برونٛہہ پکو، تیوٗتاہ گژھو کامیاب۔ چھِنہٕ حظ وَنان؟ ہے، اگر ژےٚ مستقبل چھُے بڑاوُن، تیٚلہِ پَکھ برونٛہہ۔ مگر اسلامُک معاملہٕ چھُ، یوٗت ژٕ پتھ پککھ، تیوٗت کیٛاہ گژھکھ؟ تیوٗت گژھکھ کامیاب۔ ییٚتہِ چھُنہٕ برونٛہہ نیرنٕچ کوٗشِش کرٕنۍ، ییٚتہِ چھُ پتھ پکُن۔ تیوٗتاہ چھُ پتھ پکُن، أسۍ گژھو رلٕنۍ صحابن سۭتۍ تہٕ رسول کریم صلی اللہ علیہ وسلم سۭتۍ۔ تٔتھۍ منٛز چھِ کامیٲبی۔ سٲنۍ رول ماڈل ٲسۍ سٲنۍ صحابہ۔ اَسہِ چھِنہٕ صحابہ زانٛہہ سمجھمٕتی پنٕنۍ رول ماڈل۔ اَسہِ چھُنہٕ ابو بکر رضی اللہ عنہ، فاروق اعظم رضی اللہ عنہ، عثمان غنی رضی اللہ عنہ، علی ابن ابی طالب رضی اللہ عنہ، یِم پنٕنۍ اسلاف چھِنہٕ أسۍ زٕہٕنۍ رول ماڈل پنٕنۍ تصور کٔرمٕتۍ۔ کیازِ؟ ہمیں ان میں کچھ نیا نہیں دکھتا۔ نعوذ باللہ۔ اَسہِ ٲسۍ رول ماڈل یِم پرٛٮ۪تھ زندگی ہٕنٛدِس معاملس منٛز۔ ہم نے کبھی ان کو رول ماڈل تسلیم نہیں کیا۔ یس مسلمس صحابی شُبہن تھاوٕنۍ أچھن تل، فلمی ستار وقتٕکۍ تٔمۍ سٕنٛدۍ امام ہے ہے۔ دعویٰ چھُ مُسلمٲنی ہُنٛد، دعویٰ چھُ بہٕ چھُس اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم، دعویٰ چھُ بہٕ چھُس وٲرِث پننٮ۪ن صحابن ہُنٛد۔ مگر رشتہٕ چھُ کٕمن سۭتۍ؟ رشتہٕ چھُ غٲرن سۭتۍ، رشتہٕ چھُ وۄپرن سۭتۍ، رشتہٕ چھُ تِمن سۭتۍ یِمو ہمیشہِ اسلامس زکھ واتنوو، یِمو ہمیشہِ اسلامس نقصان واتنوو۔ تِمن سۭتۍ چھُ سون رشتہٕ۔ اَسہِ پزِ رشتہٕ جوڑُن ابو بکر صدیقس سۭتۍ، فاروق اعظم رضی اللہ عنہ سۭتۍ، عثمان علی رضی اللہ عنہما سۭتۍ۔ اَسہِ پزِ یِمن سۭتۍ پنُن رشتہٕ جوڑُن، تیٚلہِ چھِ أسۍ کامیاب۔ مالٮ۪ن تہِ فِکِر بدلٕے، ماجٮ۪ن تہِ فِکِر بدلٕے۔ آز چھُ مول ڈایوٲٹ، موج تہِ چھِ ڈایوٲٹ۔ اگر لڑکہٕ کُنہِ جایہِ دیٖندار چھُ تہِ، أمِس چھُ مول وَنان، "ژےٚ ہوت چھُ یَوَے، ژٕے ہوت چھُکھا وۄنۍ۔" کوٗر بنے دیٖندار، أمِس چھِ موج پٮ۪ٹھَے دَپان، "ہے، ژےٚ ہوت چھےٚ دیٖندار بَنُن۔" پَتہٕ نہ یی رِشتَس منٛز تہِ کٕہٕنۍ، پَتہٕ نی تہِ نہٕ کٕہٕنۍ۔ ژےٚ ہوت چھےٚ دیٖنٕچ ذِمہٕ دٲری۔ لڑکہٕ بنیو دیٖندار، ساروی کھۄتہٕ زیادٕ بارِ گِران چھُ أمۍ سٕنٛدِس مٲلِس گۄڈٕ گژھان، یہِ کیٛازِ بنیو دیٖندار؟ یہِ کرِ نہٕ أمِس زٕہٕنۍ اعتراض وقت ضایع کرنس پٮ۪ٹھ۔ گٔژھِو وٕچھزیو، آز چھِ لڑکہٕ کۭژاہ فضوٗلیات کران۔ آز چھِ لڑکہٕ لچھِ بوٚد رۄپیہِ فضوٗلیاتس منٛز صرف کران۔ أکِس أکِس صاحبس چھُ رۄپیہِ لچھُک لچھُک فون۔ اکھ اکھ صاحب چھُ کھٮ۪ن چٮ۪نس پٮ۪ٹھ ساسہٕ بوٚد رۄپیہِ خرٕچ کران۔ اکھ اکھ صاحب چھُ دربٕدری پٮ۪ٹھ کٲفی پنُن وقت ژھٕنان ضایع کٔرِتھ۔ نہ چھُ مٲلِس اعتراض، نہ چھُ ماجہِ اعتراض۔ لڑکہٕ چھُ شامن 10 بجہِ گرِ اژان، یہِ کتہِ چھُ آسان، اللہ تعالیٰ چھُ بہتر زانان۔ مےٚ ووٚن یَوٕ جمعہس پٮ۪ٹھ تہِ ییٚتہِ، بیٚیہِ وَنہٕ بہٕ، کٔشیٖرِ منٛز چھُ وٕنکیٚس منشیات پننِس عروٗجس پٮ۪ٹھ۔ الارمنگ سچویشن چھِ کٔشیٖرِ منٛز۔ 70,000 جوان چھِ وٕنکیٚس ڈرگ ایڈکشنس منٛز ییٚتہِ مُبتلا، لۄکٕٹۍ لۄکٕٹۍ بچہِ، یَتھ منٛز 38,000 بچہِ چھِ براؤن شُگر کران استعمال، باقٕے چھِ مُختٔلِف قٕسمٕکۍ منشیات استعمال کران۔ نیٚچوٗ چھُ کالچن 10 بجہِ اژان گرِ، مٲلِس چھُنہٕ زٕہٕنۍ اعتراض۔ نیٚچوٗ سگریٹ چٮ۪وان مٲلِس تھی، مٲلِس نہٕ کٕہٕنۍ اعتراض۔ نیٚچوٗ ننٛگہٕ فِلمہٕ وٕچھان مٲلِس تھی، گۄڈٕ چھُ مول تہٕ موج پانہٕ تہِ وٕچھان، یِم کتہِ ونن شُرِس ژٕ مہٕ وٕچھ۔ ننٛگہٕ ناچ بچہِ وٕچھان مٲلِس ماجہِ تھی، مٲلِس ماجہِ چھُنہٕ کٕہٕنۍ اعتراض۔ بچہِ یام دیٖندار بنیو، اعتراض چھُ شروٗع۔ ہو ژےٚ یوت چھِیا؟ ہے ژٕے یوت چھُکھا؟ آز کوٚر میٲنۍ برادرن، أمۍ کٔر پہل، دوٚپُن، أسۍ پرو جامع اہل حدیث شیر باغس منٛز نکاح۔ مُختٔلِف قٕسمٕکیو بستہ کلاس مےٚ حوالہٕ گۄڈٕ آمٕتۍ۔ ہے، ضروٗری چھا وۄنۍ تتٮ۪ن پرُن؟ مُختٔلِف قٕسمٕچ ہنڈرنسز آسن آمژٕ، صرف نہٕ أمِس، باقین سانٮ۪ن باین۔ کیازِ أسۍ چھِ یِمن چیٖزن ہُنٛد چھُ تجرُبہٕ اَسہِ۔ ییٚلہِ أسۍ بار بار چھِنہ مساجدن منٛز نکاح پران، أڑۍ چھِ دپان، نہ حظ، مسجد منٛز ہٮ۪کوا نکاح پٔرِتھ؟ یہِ تہِ چھِ أسۍ بے خبر، اَسہِ چھَنہٕ یہِ تہِ پَیی۔ مُختٔلِف قٕسمٕکۍ سوالات چھِ سانٮ۪ن ذہنن منٛز اَمہِ برٛونٛہہ اُبران۔ أڑۍ چھِ دَپان، نہ حظ، گرے اوس بہتر۔ نہ حظ، ہُرۍ ژور تُلہٕ ہاو تہٕ تیٚلہِ تہِ اگر گرِ پرِ ہے۔ أڑۍ چھِ دَپان، نہ حظ، وَنوُن اکھ کرہاو اگر گرِ پرِ ہے۔ أڑۍ چھِ دَپان، ہے، یہِ مجلس چھُ شوٗبنٕے گٮ۪ونہٕ سۭتۍ۔ ییٚتہِ گوٚژھ گٮ۪وُن آسُن، نَژُن آسُن۔ یہِ چھِ اکھ رٕژ اکھ کوٗشِش اکھ۔ مسجدِ منٛز پوٚر یِمو نکاح، حالانکہ گرِ تہِ ہٮ۪کو پٔرِتھ، پرواے چھُنہٕ۔ مگر مسجدِ منٛز پرو بہتر چھُ، ییٚتہِ پرو بہتر چھُ، گرِ پرو جٲیز، کانٛہہ پرواے نہٕ۔ مگر یہِ چھِ اکھ رٕژ اکھ کوٗشِش اکھ۔ امہِ سۭتۍ چھُ ہُمن چیٖزن روک تھام، ہُمن چیٖزن چھُ روک تھام گژھان، ہُمن بدعاتن تہٕ خرافاتن، ہُمن رسمو تہٕ رواجن چھُ روک تھام گژھان۔ رب العالمین دِیِن اَسہِ بوزنہٕ پتہٕ عمل کرنُک توفیق۔ نٹ شلس منٛز ونہٕ بہٕ، نکاح چھِ عبادت۔ اسہِ پزِ یہِ تِتھے پٲٹھۍ انجام دیُن، یِتھ پٲٹھۍ اسہِ ووٚن رسول کریم صلی اللہ علیہ وسلم۔ زٕ نبوی ماڈلٕکۍ نکاح چھِ اسہِ برونٛہہ کنہِ۔ رسول کریم صلی اللہ علیہ وسلمس اوس نکاح کرُن پننہِ کورِ، أمِس کوٚرُکھ حضرت عثمان رضی اللہ عنہ سۭتۍ۔ کیٛاہ وٕچھِتھ کوٚرُکھ عثمان رضی اللہ عنہ سۭتۍ؟ عثمان رضی اللہ تعالیٰ عنہ سۭتۍ کیٛاہ وٕچھِتھ کوٚرُکھ پننہِ کورِ نکاح؟ تِمن نِش وٕچھُکھ تِہُنٛد کردار، تِمن نِش وٕچھُکھ تِہُنٛد حیا، تِمن نِش وٕچھُکھ تِہٕنٛز غٲرت۔ حیا اوس یُتھ، أمِس عثمان رضی اللہ عنہس اوس حیا کران پانہٕ محمد رسول اللہ۔ اکہِ دۄہ ووٚن حضرت عائشہ رضی اللہ عنہ، نہ حظ، اوٚتام ٲسوٕ تُہۍ پنٕنۍ مُبارک زانو برونٛہہ کُن ترٲوِتھ۔ ابو بکر آو رضی اللہ عنہ، تۄہہِ تھٲیوٕ یِتھے پٲٹھۍ۔ عمر رضی اللہ عنہ، تۄہہِ تھٲیوٕ یِتھے پٲٹھۍ۔ عثمان رضی اللہ عنہ آو، تۄہہِ وَچوٕ پنٕنۍ مُبارک زانو۔ وجہ؟ فرموس، اے عائشہ، أمِس صاحبس کیازِ کرٕ نہٕ بہٕ حیا؟ أمِس چھُ حیا کران اللہ تعالیٰ سُنٛد فرشتہٕ۔ کردار وٕچھِتھ دِژٕکھ پنٕنۍ کوٗر کٔمِس؟ عثمان رضی اللہ عنہس۔ یہِ گُزرے، پتہٕ دِژہس بیٛاکھ کوٗر۔ سۄ تہِ گُزرے۔ پتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلمو، اگر مےٚ بیٛاکھ کوٗر آسہِ ہا، سۄ تہِ دِمہٕ ہن بہٕ اسٕنٛدِس نکاحس منٛز۔ حیا تہٕ کردار وٕچھِتھ دِژٕکھ پنٕنۍ أمِس کوٗر۔ ییٚتہِ ییٚمِس حظ حیا تہٕ کردار آسان، تٔمِس چھُنہٕ کوٗر دِنہٕ خٲطرٕ تیار آسان، دپان، یہِ چھُ سادٕ۔ ییٚتہِ ووٚنُکھ نیکس، یہِ چھُ سادٕ۔ یُس ییٚتہِ جال ساز، پھنٛدٕ باز، دھوکہٕ باز، أمِس ووٚنُکھ، یہِ چھُ چالاک، یہِ چھُ ذہیٖن تہٕ فتیٖن۔ تُہۍ وٕچھِو، عقلی صلٲحیت کیٛاہ چھِ اَسہِ رٲومٕژ، عقل کوٚت چھِ اَسہِ گاسہٕ کھیٚنہِ گٔمٕژ۔ نیکس ووٚنُکھ، یہِ چھُ سادٕ۔ اور یُس بددیانت چھُ، یُس جال ساز چھُ، اَپزیور چھُ، أمِس ووٚنُکھ، یہِ گوٚو چالاک۔ أمِس توٚگ، أمِس توٚگ نہٕ۔ اکثر چھُ مول موج تہِ گرِ وَنان، دَپان، پھلٲنِس سٕنٛدِس نیٚچوِس توٚگ، مگر تۄہہِ توٚگوٕ نہٕ، تۄہہِ توٚگوٕ نہٕ کِہیٖنۍ۔ تٔمۍ کوٚر حٲصِل کینٛہہ، حالانکہِ تٔمۍ آسان جال سٲزی کٔرمٕژ، تٔمۍ آسان دُنیا لُٹٲیِتھ اوٚنمُت۔ مگر مٲلِس ماجہِ چھُ باسان، شاید توٚگ أمِس، ییٚمِس، میٲنِس توٚگ نہٕ۔ یہِ میون چھُ سادَے، یہِ میون چھُ سادٕ۔ پتہٕ اوس نکاح کرُن فاطمہ رضی اللہ عنہس۔ یہِ دِژٕکھ کسٕنٛدِس نکاحس منٛز؟ حضرت علی ابن ابی طالب، سیدنا علی رضی اللہ عنہ سٕنٛدِس نکاحس منٛز دِژٕکھ یہِ۔ اور علی رضی اللہ عنہس نِش کیٛاہ وٕچھُکھ؟ تِمن نِش وٕچھُکھ تِہنٛز غٲرت، تِہنٛز بہادُری، تِہنٛز شجاعت، تِہُنٛد کردار، تِہُنٛد علم، تِہُنٛد عمل۔ تہِ وٕچھِتھ دِژہس پنٕنۍ کوٗر حضرت فاطمہ رضی اللہ عنہ۔ فاطمس متعلق آسہِ فرمان، یہِ چھُ میانہِ جگرُک ٹُکڑٕ، ییٚمۍ أمِس تکلیف دیُت، تٔمۍ دیُت تکلیف رسول کریم صلی اللہ علیہ وسلم۔ یِم چیٖز وٕچھِتھ، یِم کوالٹیز وٕچھِتھ دِژٕکھ أمِس پنٕنۍ کوٗر نکاحس منٛز۔ آز چھا لڑکس منٛز کورِ مول یِم کوالٹیز ژھانڈان؟ یہِ وۄنۍ گۄڈے مُلٲزِم چھا؟ بِزنِس چھا کران، مکان چھُسا نوٚو، کھسنہٕ وسنہٕ خٲطرٕ چھسا گٲڑۍ؟ زٕہٕنۍ ونہِ نہٕ، یہِ چھا پنج وقت نماز پران؟ ہے، فجرس تہٕ عشاءس چھا مسجد منٛز آسان؟ ظہر، عصر، مغرب کتہِ پران؟ کردار کیُتھ؟ کلام کیُتھ؟ تکلم کیُتھ؟ آدابِ گفتگو چھُسا ٹھیٖک؟ وۄتھُن بِہُن چھُسا ٹھیٖک؟ یہِ چھا کانٛہہ ژھانڈان؟ پتہٕ ییٚلہِ کوٗر أمِس نکاحس منٛز دِوان، پتہٕ ییٚلہِ نکاح پتہٕ مُصیبت چھُ آسان أمِس کورِ، پتہٕ چھُ یہِ کورِ مول پچھتاوان، مگر پتہٕ چھُنہٕ پچھتاونہٕ منٛز فٲیدٕ آسان، پتہٕ چھُنہٕ کِہیٖنۍ فٲیدٕ آسان پچھتاونہٕ منٛز۔ رب العالمین تھٲینو تُہۍ سارنٕے پننِس حفاظتس اندر، اسہِ تہِ تھٲیِن اللہ تعالیٰ پننِس حفاظتس اندر۔ یہِ دِیِو اکھ ورق یِکُن۔ رب العالمین کٔرِن یتھ نکاحس منٛز خٲر تہٕ برکت عطا۔ رب العالمین کٔرِن یتھ منٛز خٲر تہٕ برکت عطا۔ اللہ تعالیٰ تھٲینو تُہۍ پننِس حفظ و امانس اندر۔ میٲنِس بٲیِس محترم فیصل صٲبس تہٕ پیش کِنۍ چھِ یِم شاید ڈاکٹر، اللہ تعالیٰ کٔرِن یِمن پنٕنۍ حفاظت۔ تہٕ میانہِ أمِس بیٚنہِ تہِ کٔرِن اللہ تعالیٰ پنٕنۍ حفاظت۔ تہٕ یِم امہِ علاوٕ بٲے بیٚنہِ چھِ یتھ مجلسہِ اندر، رب تھٲیِن تِمن تہِ پننِس حفظ و امانس اندر۔ أمِس چھِ پتہ سا۔ چوٗنٛکہِ یہِ زن تُہۍ سٲری چھِو زانان، از اوس تٲریٖخ مُطابق 11 دسمبر 2022، 16 جمادی الاول 1444 ہجری، بوقتِ بعد عصر، دۄہ اوس آتھوار، جامع حدیث شیر باغ اسلام آبادس اندر سپُد یہِ مجلس نکاح منعقد، یۄس زن اصالتاً ٲس۔ اتھ اندر اوس سون ناکحہ فیصل فیاض بٹ، محترم فیاض احمد بٹ صٲبٕنۍ یہِ حظ چھِ یِم اولاد۔ تہٕ یِم چھِ کھۄڈوٕنہِ کۄلگٲمِس اندر روزان، یِمن چھِ والد صٲب ییٚمہِ دُنیا درٛٲمٕتۍ۔ أسۍ کرو اللہ تعالیٰ ہس گۄڈٕ دُعا، اللہ تعالیٰ کٔرِن یِہنٛدِس والد صٲبس لرِ لرِ جنت عطا۔ اللہ تعالیٰ کٔرِن یِہنٛدِس والد صٲبس مغفرت۔ یِمن والدین یِم دُنیا درٛٲمٕتۍ، تِمن کٔرِن اللہ تعالیٰ مغفرت۔ یِمن والدین زِندٕ، تِمن تھٲیِن اللہ تعالیٰ سلامت، تِہُنٛد سایہِ پوشنٲنِو تا دیرِ حیات۔ اور ییٚلہِ تِمن ییٚمہِ دُنیا نیرُن آسہِ، سۄ گٔڑی بنٲونکھ اللہ تعالیٰ سہل تہٕ آسان۔ اسہِ تہِ بنٲوِن اللہ تعالیٰ سۄ گٔڑی سہل تہٕ آسان۔ رۄبا، اسہِ زِندن تہِ کر مغفرت، یِم ییٚمہِ دُنیا درٛٲمٕتۍ، تِمن تہِ کر مغفرت۔ میٲنِس برادر سٕنٛدِس والد صٲبس تہِ کر مغفرت۔ فیصل فیاض بٹ ولد فیاض احمد بٹ، یِم چھِ کھۄڈوٕنہِ کۄلگٲمِس اندر روزان۔ یِم یِمن اورٕ شاہد چھِ سۭتۍ، محمد رمضان بٹ ولد عبدالغنی بٹ، یِم چھِ ترکہٕ تاشلوس اندر روزان، تہٕ غلام نبی بٹ ولد عبدالخالق بٹ، یِم چھِ لارم ونپوس اندر روزان۔ یِہُنٛد مےٚ ناو ہیوٚت، ییٚتہِ تہِ چھا بنفسِ نفیس موجود؟ الحمدللہ۔ یۄس سٲنۍ منکوحہ چھِ مسرت مقبول، دختر محمد مقبول بٹ صٲب، اوترسو نجی گُنڈ چھُ جاے اکھ، یِم چھِ اَتی روزان، وۄترٕسِس اندر۔ تہٕ یۄس زن سٲنۍ منکوحہ چھِ، أمۍ سٕنٛدِ طرفہٕ یِم وکیٖلِ منکوحہ چھِ یا ولی منکوحہ چھِ، تِم چھِ محترم محمد مقبول بٹ ولد محمد عبداللہ بٹ، یِم تہِ چھِ أتھۍ بستی اندر روزان، یِم واتن سانہِ ہمشیرس والدِ محترم۔ تہٕ یِم سٲنِس ولی منکوحس شاہد چھِ، شاہدِ اول جاوید احمد میر ولد غلام احمد میر، یِم چھِ منگہال اسلام آبادس اندر روزان، تہٕ شاہدِ ثانی چھِ محمد یوسف ڈار ولد غلام رسول ڈار، یِم چھِ مِنی واڑ ہرناگس اندر روزان۔ یِہُنٛد مےٚ ناو ہیوٚت، بنفسِ نفیس چھِ سٲری موجود ییٚتہِ مجلس منٛز۔ جزاک اللہ۔ محمد مقبول بٹ ولد محمد عبداللہ بٹ، یِم زن ولی منکوحہ چھِ، یِم گژھن کھڑا۔ محترم محمد مقبول بٹ ولد محمد عبداللہ بٹ، یِم وۄترُس نجی گُنڈس اندر چھِ روزان، ولی منکوحہ چھِ، رشتہٕ کِنۍ واتن سانہِ ہمشیرس والدِ محترم۔ شاہدن ہٕنٛدِ موجودگی منٛز پرٛژھُن یژھان، اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ طریقہ مبارک سۭتۍ، مسرت مقبول، دختر محمد مقبول بٹ، یِم وۄترُس نجی گُنڈس اندر چھِ روزان، یِہُنٛد نفس زوجیت آو تُہنٛدِ ولایت سۭتۍ بخشنہٕ۔ فیصل فیاض بٹ ولد فیاض احمد بٹ، یِم کھۄڈوٕنہِ کۄلگٲمِس اندر چھِ روزان، بعوضِ مہر تُہۍ چھا بخشان؟ تُہۍ چھا بخشان؟ تُہۍ چھا بخشان؟ الحمدللہ۔ جاوید احمد میر، محمد یوسف ڈار صٲب کھڑا گٔژھِو۔ تُہۍ چھا شاہد اتھ پٮ۪ٹھ؟ تُہۍ چھا شاہد اتھ پٮ۪ٹھ؟ تُہۍ چھا شاہد اتھ پٮ۪ٹھ؟ الحمدللہ، بِہِو پتھر۔ یِم زن سٲنۍ ناکحہ چھِ، محترم فیصل فیاض بٹ ولد فیاض احمد بٹ، یِم کھۄڈوٕنہِ کۄلگٲمِس اندر چھِ روزان، شاہدن ہٕنٛدِ موجودگی منٛز پرٛژھُن یژھان، اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ مبارک طریقہٕ سۭتۍ، ولی محترم سٕنٛدِ ولایت سۭتۍ، دۄن شاہدن ہٕنٛدِ شہادت سۭتۍ، مسرت مقبول، دختر محمد مقبول بٹ، یِم وۄترُس نجی گُنڈس اندر چھِ روزان، یِہُنٛد نفس زوجیت آو تُہنٛدِ زوجیتس اندر بخشنہٕ بعوضِ مہر۔ تُہۍ چھا قبوٗل کران؟ تُہۍ چھا قبوٗل کران؟ تُہۍ چھا قبوٗل کران؟ الحمدللہ۔ محمد رمضان بٹ، غلام نبی بٹ صٲب کھڑا گٔژھِو، کتہِ چھِو؟ تُہۍ چھا شاہد اتھ پٮ۪ٹھ؟ تُہۍ چھا شاہد اتھ پٮ۪ٹھ؟ تُہۍ چھا شاہد اتھ پٮ۪ٹھ؟ بارک اللہ لک وبارک علیک وجمع بینکما فی خیر۔ اللہ تعالیٰ کٔرِن یتھ نکاحس منٛز خٲر تہٕ برکت عطا۔ اللہ تعالیٰ کٔرِن یتھ منٛز خٲر تہٕ برکت عطا۔ اللہ تعالیٰ تھٲیِن أمِس میٲنِس بٲیِس پننِس حفاظتس اندر۔ میانہِ أمِس ہمشیرس کٔرِن اللہ تعالیٰ پنٕنۍ رٲچھ۔ اللہ تعالیٰ کٔرِنکھ زندگی ہُنٛد مِٹھاس عطا، یۄس یِہٕنٛز یِنہٕ واجیٚنۍ زندگی آسہِ۔ اللہ تعالیٰ کٔرِنکھ تتھ منٛز، اللہ تعالیٰ کٔرِنکھ خۄشحٲلی عطا تتھ اندر۔ اللہ تعالیٰ تھٲینکھ خۄش تہٕ خۄشحال۔ اللہ تعالیٰ کٔرِنکھ سکوٗنٕچ زندگی عطا، اطمینانٕچ زندگی عطا۔ یِم یِہنٛدِ وطن اولاد یِن، اللہ تعالیٰ بنٲیِن تِمن صالح اولاد۔ اللہ تعالیٰ بنٲیِن سانٮ۪ن اولادن تہِ صالح اولاد۔ اللہ تعالیٰ ہس کرو دعا، اے میانہِ رۄبہٕ، یِم میٲنۍ بٲے واریاہ وٕنکیٚس نِکاح کِس تلاشس اندر چھِ، تِمن سوز نیک صوٗرت، نیک سیٖرت جورٕ۔ یِم میانہِ ہمشیر نِکاح کِس تلاشس منٛز، تِمن سوز دیٖندار خریٖدار، دیٖن پسند خریٖدار۔ یِم بیمار، تِمن کر شفا۔ وۄنۍ ٲسۍ مےٚ محترم ییٚتٮ۪ن ونان، مےٚ چھُ شاید بچہِ بیمار، تہٕ بیٚیہِ صاحبن تہِ چھُ 100 رۄپیہِ سوٗزمُت مسجد شریفس منٛز تہِ چھِ بیمار دٲری۔ اللہ تعالیٰ کٔرِن یِہنٛدٮ۪ن بیمارن شفا، سانٮ۪ن بیمارن کٔرِن شفا۔ أذهب الباس رب الناس واشف أنت الشافي لا شفاء إلا شفاؤك شفاء لا يغادر سقما۔ رۄبا سوز سارنٕے بیمارن شفا، تیُتھ سوز شفا رۄبا یُتھ نہٕ زانٛہہ گژھن بیمار۔ رۄبا سوز اسہِ تہِ أزۍ شفا، رۄبا سوز سانٮ۪ن روحن شفا، سانٮ۪ن جسمٲنی بیمارن شفا۔ رۄب تھٲینو تُہۍ پننِس حفاظتس اندر، اسہِ تہِ تھٲیِن اللہ تعالیٰ پننِس حفاظتس اندر۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔ أکِس أکِس صاحبس کرٕ بہٕ آلو، سُہ یی نزدیٖک تہٕ سُہ دِیہِ اَسہِ دستخط کٔرِتھ۔ قلم تہِ دِیِو اَتٮ۪ن یِکُن۔ فیصل فیاض بٹ۔ محمد رمضان بٹ صٲب۔ بیٛاکھ۔ غلام نبی بٹ صٲب۔ محمد مقبول بٹ صٲب۔ یَتھ منٛز کٔرِو۔ اہن حظ۔ صبر کٔرِو۔ جاوید احمد میر صٲب۔ اگر کھٔزٕر آسن، کٔرِو تقسیٖم۔ وٕچھِو، تُہۍ کٔرۍزیو صبر، أمِس چھُ مُبشر صٲبَس کِلِپ کیٛاہ تام بَناوٕنۍ۔ مُبشر صٲب، ژٕ اَن یہِ ڈِٹیل یوٗرۍ۔ محمد یوسف ڈار صٲب۔